ہے، ژےٚ چھُیا گۄڈٕ کم گٔژھ یِوان؟ ژےٚ آز ژلنٲیِتھ پننہِ پھکہٕ سۭتۍ سٲری جانور۔ وۄنۍ دِن ہۄتھ بالس تل یٔڈ۔ سرفنا تھٲیزِ خیال، یوٚتام یٔڈ منٛز گژھِ نَے سیٚدِتھ۔ ژےٚ ہا اوسُے یِہوٚے ژکجہِ ٹُکُن۔ ہیا، مےٚ ما زانکھ ژٕ؟ تمہِ برونٛہہ آسی مےٚ ژےٚ یٔڈ دٕنمٕژ ییٚمہِ سۭتۍ۔ دپان نا، لۄکٹہِ چھی ژےٚ ٲسمٕتۍ ہمساے وارٮ۪ن منٛز کھاد کرنہٕ خٲطرٕ نِوان۔ اہنُو، پوٚزُے چھُ۔ بہٕ اوسُس مکٲے کھٮ۪وان زیادٕ، ییٚمہِ سۭتۍ بہٕ دستہٕ اوسُس گژھان ؤریَس۔ مےٚ دوٚپ، یُتھ یہِ ضایع گژھِ، تیُتھ بناوو پونٛسہٕ، یہِ کھاد ترٛاوو لُکن وارٮ۪ن۔ ژےٚ آسہِ ہا تیٚلہِ محلس گان تُجمٕژ؟ آ، بِلکُل، بِلکُل۔ مےٚ چھِنہٕ وُنہِ محلس منٛز دِوان اژنہٕ۔ ہے، اگر ہا پھکھ ترٛووُتھ بیٚیہِ، ییٚمے سۭتۍ ژٹے دستہٕ ژۄتھ۔ اگر ہا مےٚ زیادٕ کھوٚتُے کاڑٮ۪ن، ژےٚ آسی یہِ ہسپتال کڑُن۔ ہے، ژٕ ہا چھُکھ پاگل، ہے، دِ یوٗرۍ۔ ہے، بہٕ ہسا مذاق کران۔ تیٚلہِ ہا چھُ ٹھیٖک، پکہٕ کھیوٚکھ ہا شالو۔